السلام علیکم ناظرین، بہ چھس تہند دوست سعید سمیع اللہ، تہ چھو وچھن پنن یوٹیوب چینل ہارٹی کلچر ان کشمیر۔ دوستو، اس چھ آز دعوت دزمز ڈاکٹر سجاد محی الدین صاحبس، یم ڈویژن آف اینٹمالوجی سکاسٹ کشمیرس من سائنٹسٹ۔ ولیو بوزو یہندی زبانی یم کیا چھ ونن واریہن کیمن مت۔ اچھا سر، یوز سر میون گوڈنک کوسچن روز، کم کم کیم چھ یون ونکس کس یت سیزنس من سانن باغن، تہ کمچ سیویرٹی چھ زیادہ، کم ہیکن زیادہ نقصان واتنائی، تو زیادہ نقصان واتن کی؟ تہ ووت خاص کر ژونٹ کلین ہند متعلق سوال، یہ کم کریر کیمکریر ات یم وز وز ات ست روزان، وہ کنس ہند دباؤ زیادہ، کنس ہند کم آ سیویرٹی یمن ہن دباؤ مطلب اگر وچو سینجو سکیل، اگر وچو یورپین ریڈ مائٹ، اگر وچو ولی ایپل ایفڈ، یم تم ترے چیز تھی وچو لگاتار سانین ژونٹ باغن من کمل بو یا بیا بیمل بو وز وز شکایت روزان کر ات پیسٹ، مگر امن اگر ایفڈ آس کن سات ٹاپ پہ لنجن پہ مطلب ات ہو مطلب یہ ہیک نا تیوتہ نقصان دہ بن، اگر یہ پٹمی روز پٹمی لنجن تھی روز محدود یا کیسن پن وترن پہ، اگر وہ کن سات جمپ کورن مطلب زیادہ سرس کلس پھر سی وی تم سات ونان تمن ہند تد، مگر عام طور یہ روزان لگاتار یمن ہند دباؤ یمن کمین ہند روزان سنجو سکیل وولی ایپ ڈیوٹپین ریڈ مائٹ، ام بالکل روزان امن کی پیسٹس تہ ونان، تو یمن ہند دباؤ یہ مختلف مختلف، اگر سنجو سکیل وچو نقصان یہ مطلب رس ثان کلو کمی نفل سٹیج یہ پانس پہ کھر کھالان پتہ اندر امن لنجن ہند یہ رس چہان ام سن کل کمزور گسان، خاص کر نرسری پلانٹن بار امیک دباؤ یوتھ یوت نا کی پہ تھی وچو، اگر پتہ وزچ ٹائم گزرن ست ست یہ جون جولائی جون پہ بروہ بروہ پہ وزچ ٹیچ باسان کن ژونٹس پہ یت گئی وزچ کم باغ وور بو یا کمل بو شکایت کر امیز کھس وزچ رت ٹیچ سہان پہ یہ سنجو سکیل یل پاپولیشن بلڈ اپ گئی واریہ تعداد من ام پہ شفٹ کر ژونٹس کن تت ریشن گسان ایسڈک انزائمیٹک ریشن تت وزول ڈاٹ بنان تیت پہ تم سر کیا گا فروٹ بنان ان مارکیٹبل اس چنس فروٹس اوتان یہ قیمت یم سات کچھ ٹچ پانچ شہ وزچ ٹچ سہ دپ نا بہ کم یہ بمار یہ خطرناک مارکیٹبل ریٹ ات پہ سہ روزان اس اے گریڈ اس سہ یہ سی تین مجرا پہ کہین تت کن واریہ نقصان، اگر وچو وہ یورپین ریڈ مائٹ امیک دباؤ تھی جون پہ کافی بڑا، اگر نا یہ کنٹرول گئی ہور پہ ڈارمنٹ سپرے اویل پہ اگر یہ جونس تو مز روز، کیا یہ اوور ونٹرنگ سٹیج امیک یورپین ریڈ مائٹک ایگ سٹیج، تو پہ بت بت جون جولائی اگست مجھے دباؤ آسان تھی وچو مطلب کن مطلب کھانا کمل بو دے مے کت لگ پائے کت کن اس گرینری لش گرین اس سبزار کلس سہان ختم گوت اتان گڈ براؤنگ کیا یہ رس ثان یا کلوروفل کنٹینٹ نیران پہ براؤنگ پہ برانزنگ گسان زن مطلب ات مزا گرینری بالکل کہین پہ پن وست پہ احتمال یم سات پہ پن وست پیو ژونٹس مطلب کاربوہائیڈریٹس اس فوٹو سنتھسس مطلب ات مزن فوٹو سنتھسس گھی ژونٹ سائز ہر نیے یوتھ یوت نا پہ بیک وری بڑ فارمیشن تمن پہ پہ گو بیک وری تیس پہ امیک نقصان خطرہ روزان اتھے کن وولی ایفیٹ پھم سی تیس ات ونان تھی وچو یہ پانس کاٹنی گروتھ فائبرس کاٹنی فائبرس فلیکس پانس باڈی من سیکشن کر پہ تھی پہ یہ پن گروتھ ات کاٹنس اندر چھپاوان پانس پہ چوان کلس رس یوتھ یوت نا پہ گال فارمیشن گسان ناٹ فارمیشن گسان زخم، خاص کر تات جائے یہ تو زخم آس کلس لوگمت تات جائے عاشق آسان تات جائے جلدی اٹیک کر پہ وندس تو مطلب پہ اکتوبر نومبر پہ خاص کر نومبر پہ مائگریشن کر روٹن من وسان مولن من تل زمینس پہ مے اپریل مئیس من بیم سات ٹمپریچر کھس گو روٹن من تھی پہ ناٹ فارمیشن گال فارمیشن پہ کھس نت کن نیوٹرنٹ اپٹیکس پہ تہ پے اثر بیس کلو گروتھ سہ تھی رکان تو یوتھ یوت نا پہ وولی ایفیڈس وچو تھی مطلب یم تہ ایفیڈس آسان ام لگاتار سکنگ انسیکٹس ام رس ثان روزان
پَتہٕ چھِ یِم یُس یہِ ایٚکسٮ۪س واٹَر یِم چھِ اِن دَ فارم آف شُگری سٔلوٗشَن دیٹ تَتھ چھِ أسۍ وَنان ہانی ڈِو. پَتہٕ چھِ یہِ ہانی ڈِوَس پٮ۪ٹھ ییٚلہِ وٕچھِو تُہۍ اَتھ چھِ پَتہٕ بٕلیک سوٗٹی مولڈ کھَسان لَودار سُہ فنٛگَس کِرٛہُن. پَتہٕ چھُ پَنہٕ وَتھَس سٲری باسان کرٛہِیار سورُے. ییٚمہِ ساتہٕ پَتہٕ لیٖپ گوٚو خراب, ییٚمہِ ساتہٕ نہٕ فوٹو سِنتھِس بَنیٛو ضٔروٗری پٲٹھۍ ییٖلڈَس پٮ۪ٹھ تہِ چھِ پٮ۪وان اَثر. تہٕ وۄنۍ یوٚتام یِمَن ہُنٛد تَدارُک مَنیجمٮ۪نٛٹ چھِ, مطلب أسۍ چھِ ہمیشہِ وَنان أسۍ چھِنہٕ اِنٹِگریٹِڈ پٮ۪سٹ مَنیجمٮ۪نٛٹ وَنان, أسۍ چھِ وَنان اَکُے طور طٔریٖقہٕ کار کینٛہہ. أسۍ چھِ وَنان اگر 6-7 سٕٹرٛیٹجی کٔرِو, اگر اَکھ اَکھ سٕٹرٛیٹجی 10% تہِ کَنٹرول کَرِ, اگر 8 سٕٹرٛیٹجی رَلاوو 7 سٕٹرٛیٹجی رَلاوو گٔے تِم 70%. تیُتُے کیٛازِ أکۍ اِنسٮ۪کٹ ہٮ۪کو نہٕ اِراڈِکیٹ کٔرِتھ کینٛہہ, یہِ ہٮ۪کو نہٕ مَنیج کٔرِتھ, یہِ ہٮ۪کو نہٕ بِلو تھرٛٮ۪ش ہولڈ لٮ۪وَل تھٲیِتھ أمۍ سُنٛد دَباو یَتھ پٮ۪ٹھ نہٕ یہِ یُتھ نہٕ سٲنِس نۄقصان واتہِ کیٛاہ. أسۍ چھِ تَوَے اِکنامِک مطلب آی پی ایم اِنٹِگریٹ پٮ۪سٹ مَنیجمٮ۪نٛٹ, تَتھ منٛز چھِ یِوان سون کَلچرَل پرٛٮ۪کٹِس, تَتھ منٛز چھِ یِوان مٮ۪کنِکَل پرٛٮ۪کٹِسِز, تَتھ چھِ یِم منٛز یِوان چھِ سون ہوسٹ پٕلانٛٹ رٮ۪زِسٹَنٕس, یِم رٮ۪زِسٹَنٛٹ کینٛہہ ویرایٹی چھِ, تَتھ منٛز چھِ یِوان سون یہِ کیٚمِکَل مَنیجمٮ۪نٛٹ, تَتھ منٛز چھِ یِوان اِمپاٹَنٛٹ بَیولجِکَل کَنٹرول. ییٚمہِ خۄدا صٲبَن دوس تہِ کٔمۍ چھِ تھٲیمٕتۍ تِم تہِ چھِ وِزِ وِزِ کَران کَنٹرول یِمَن کٔمۍ کرٛیٖنَن, مگر أسۍ چھِ چھَکان دَوا مطلب اِنڈِسکرٛمنیٹ, مطلب کانٛہہ پَیی چھِنہٕ آسان کٔمِس بٲیِس کَر چھَکو, کَمہِ ساتہٕ چھَکو, سٕپرے چھِ پانَے کٲنٛسہِ ہِنٛدِس وَننَس پٮ۪ٹھ, کانٛہہ ایٚکٕسپٲٹ چھِنہٕ وَنان, یا آیڈٮ۪نٹِفِکیشَن آف پٮ۪سٹ چھِنہٕ آسان پَے کینٛہہ. پَتہٕ چھِ نٔتیٖجہِ نیران ہُم دوس تہٕ کٔمۍ تہِ چھِ مَران, ماحول تہِ چھِ گژھان آلودگی. تَوَے چھِ یوٗنیورسٹی پرٛٮ۪تھ ؤری اَکھ شڈوٗل کَڑان, سٕپرے شڈوٗل ایپلَس خٲطرٕ خاص کَر. تَتھ منٛز چھِ آسان واضح ہٲیِتھ فِنالجِکَل سٹیجِز, ڈِلے ڈارمنسی پٮ۪ٹھٕے چھِ ہاوان وَندٕ پَتہٕ سٹاٹٕے کہِ کُس کیٚمِکَل کُس اویِل کاربٲگِن چھَکو. تہٕ اگر اَکھ کیٚمِل بوے مٲہِران مَشوَر کٔرِتھ یا یہِ سٕپرے شڈوٗل فالو کَرِ, یا وِزِ وِزِ چھِ کینٛہہ مطلب یِمَن آسان ایٚکٕسپٲٹ تہِ اَتہِ, ہاٹِکَلچَر ڈیٚولَپمٮ۪نٛٹ آفِسَر چھِ آسان نَژان, یا سٲنۍ کے وی کے کِرٛشی وِگیان کینٛدرا چھِ تِم چھِ, یا یوٗنیورسٹی شالیمار ہیٚڈ کواٹَر یور ہٮ۪کَن یِتھ, یَس کینٛہہ کُنہِ ساتہٕ پریشٲنی کینٛہہ سٲنۍ, أسۍ چھِ پرٛٮ۪تھ ساتہٕ 24 گٲنٛٹہٕ اٮ۪ویلیبٕل. یُس اَسہِ ییٚمہِ ساتہٕ فون کَرِ, یہِ چھُنہٕ کانٛہہ اَسہِ بایِنٛڈِنٛگ مطلب کُنہِ ٹایمہٕ. تہٕ یِتھ کَن ہٮ۪کو أسۍ پہچان کٔرِتھ أمۍ کٔمۍ کرٛوٗر کُس آو, کاربٲگۍ آو, کِتھ کَن آو, تہٕ پَتہٕ ہیٚکہِ اَکھ ایٚکٕسپٲٹیٖز سَجَسٹ کٔرِتھ کہِ اَمیُک مَنیجمٮ۪نٛٹ کیٛاہ کَرو. وۄنۍ چھِ اَسہِ مطلب ریڈِلی اٮ۪ویلیبٕل چھِ اَسہِ آسان مطلب خاص کَر کیٚمِکَل یِم اِنسٮ۪کٹِسایڈَس چھِ آسان, کیٚمِل بوے چھِ زیادٕ تِمنٕے ہُنٛد کَران مطلب دَباو. حالانٛکہِ نَتہٕ مےٚ ووٚن کَلچرَل یِہوٚے, اگر لَنجَن آسن اِنفٮ۪سٹیشَن, چاہے سُہ سَنجوسکٔلیا خاص کَر وُلی پٮ۪ٹھ, اگر یِم کَرو أسۍ کَلٮ۪کٹ سُہ ہَردَے, یِم کَڑووکھ نٮ۪بَر پَتہٕ زالوکھ کُنہِ جایہِ دوٗر جایہِ, تہٕ اَسہِ ہیٚکہِ یِتھ کَنَن پاپُلیشَن واریاہ کَم گٔژھِتھ. یا یِتھَے کَنَن مطلب اگر لٲر نَکوٹ آسہِ نَرسٔری سِکریپِنٛگ کَرو, تَتھ ہٮ۪کو مطلب بوہہِ ٹٲر سۭتۍ پھَش دِتھ, مگر زخم چھُنہٕ دیُن کینٛہہ. ڈاکٹر صٲب, وٕنکیٚس اگر أسۍ وٕچھو باغن منٛز, عام چھُ یُس زَن زٔمیٖندار چھُ آسان, اگر سُہ معموٗلی مایٹ چھُ وٕچھان پَنٕنِس باغس منٛز, پَنٕنِس پَن ؤتھرَس پٮ۪ٹھ چھُ وٕچھان 2 یا 3 مایٹہٕ, سُہ چھُ گژھان پیسٹسایڈ وٲلِس نِش یا کٲنٛسہِ تہِ یُس تٔمِس باسہِ أمِس چھِ پَتہ, سُہ چھُ جسٹ سُپرے کران یُس اَمہِ خٲطرٕ دوا آسہِ. مےٚ ووٚن تۄہہِ اَمہِ برونٛہہ تہِ یہِ پَنُن کہِ مطلب یُس سِمٹَمالجی چھِ آسان, یہِ مطلب دوٗرے چھِ باسان مطلب کہِ کُلیُک رنٛگ کیُتھ چھُ, کیٛاہ چھُ پَن ؤتھرَن ہُنٛد, سَبزار چھا ختم گوٚمُت, وۄنۍ وٕچھ کانٛہہ کیٚمِل بوے. أسۍ چھِ دِوان اِکنامِک تھرٛٮ۪ش ہولڈ لٮ۪وَل, ییٚلہِ پَن لۄکُٹ آسہِ تَمہِ ساتہٕ چھِ أسۍ وَنان, اگر 2 مایٹہٕ یا 5 آسَن تَمہِ ساتہٕ چھِ آسان پَنُک سایز واریاہ لۄکُٹ, أسۍ چھِ دَپان نہ کٔرِہُن کَنٹرول. نیٖڈ بیسٕڈ چھِ أسۍ دِوان, مگر ویل پیسیج آف ٹایم ییٚمہِ ساتہٕ پَن ؤتھر بوٚڑ ڈیو, یہِ ہیٚکہِ کینٛہہ ٹایم رٮ۪جِسٹ کٔرِتھ. اگر اَتھ مطلب 10 مایٹَن خاص کَر کہِ أزکِس ٹایمَس منٛز چھِ أسۍ وَنان, اگر مطلب 10 ہیوٚر مایِٹ گٔے یہِ مطلب تَمہِ ساتہٕ چھُ أمِس ضروٗری اَتھ سٕپرے کَرُن, کیٛازِ مطلب یہِ ہیٚکہِ نہٕ پَتہٕ برداشت, یہِ مۄکلہِ سورُے. مگر أکِس مایٹہِ پٮ۪ٹھ یا 2 مایٹَن پٮ۪ٹھ یہِ چھُ باضٲبطہٕ مانِٹَر کَرُن, لگاتار چھُ آسان وٕچھُن 2-3 دۄہ تَلا میٲنِس باغَس منٛز کیٛاہ سٹیٹَس, کَمہِ کَمیُک چھُ, مایِٹ ما گٔے مطلب زیادٕ ما گٔے, پاپُلیشَن ما بَڑے, تَمہِ ساتہٕ ہیٚکہِ سُہ کٔرِتھ. مگر أکِس مایٹہِ پٮ۪ٹھ یا أکِس کیٚمِس پٮ۪ٹھ یا أکِس لَنجہِ پٮ۪ٹھ کانٛہہ ڈایگنوز کَرُن, تہٕ سُہ چھُ
چھُنہٕ ٹھیٖک کیٚنٛہہ. تَمہِ سۭتۍ چھُ اکھ یِتُے یوت مطلب اکھ چھُ پیوان کَرُن دَوہُک اِستعمال ییٚمیُک نہٕ کُنہِ ساتہٕ ضوٚرتھ تہِ چھُ آسان, دوس تہِ کٔمۍ تہِ چھِ مَران, بیٚیہِ چھُ پونٛسہٕ ٹونٛک تہِ گژھان اَتھ پٮ۪ٹھ اِستعمال. تَمہِ سۭتۍ چھُ پَتہٕ ییٖلڈ تہِ چھُنہٕ تیُتھ اَثر پیوان کیٚنٛہہ کہِ پَتہٕ نیرِ تَمہِ منٛز, تہٕ سُہ ہیٚکہِ تَتَس مطلب کینٛژھس ٹایمَس وٕچھِتھ ویٹ کٔرِتھ أکِس دۄہَس یا دۄن دۄہَن کیاہ پاپُلیشن ٹرٛنٛڈ روزِ. یُتھُے تَتھ باسہِ اِکنامِک تھرٛیش ہولڈ لیول کٔر کراس, وۄنۍ چھِ یہِ ڈینجرَس, مطلب اَمہِ پَتہٕ اگر نہٕ مےٚ کَنٹرول کوٚر بہٕ ہیٚکہِ نۄقصان وٲتِتھ, تہٕ أمِس پَزِ تَمہِ ساتہٕ تدارُک کَرُن. آ مطلب اِکنامِک لاس. نہ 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 یہِ چھُنہٕ مطلب یہِ ہیٚکہِ رِیَکشَن کٔرِتھ, پَتہٕ ہیٚکہِ أکِس کُمِل بٲیِس نۄقصانٕے وٲتِتھ, فٲیدٕ کھۄتہٕ نۄقصانٕے, کیٛازِ مطلب اٮ۪کرٮ۪سایڈ تہٕ اِنسٮ۪کٹٕسایڈ رَلاوُن چھُنہٕ کٕہٕنۍ تہِ حالتَن منٛز ٹھیٖک کیٚنٛہہ. البتہ أمِس پَزِ وٕچھُن کہِ کوٗمِچ پاپُلیشَن چھِ زیادٕ, کُس چھِ زیادٕ اَلارمِنٛگ یُس مےٚ ہیٚکہِ نۄقصان دٔستی کٔرِتھ, تَتھ ہیٚکہِ کَنٹرول کٔرِتھ. مے بی مطلب اگر مطلب کیوٚم آسٮ۪س, مے بی مایٹ آسہِ کَم, کَم زیادٕ ہیٚکہِ اَکھ اِنسٮ۪کٹٕسایڈ مایٹہِ پٮ۪ٹھ تہِ پَتہٕ اَثر کٔرِتھ. اگر نہٕ تہِ وۄنۍ باسہِ حظ پاپُلیشَن ٲس دۄنوَے, تیٚلہِ چھِ گیپ 4-5 دۄہ تھاوٕنۍ, تہٕ الگ الگ چھِ أمِس یا مطلب کَرٕنۍ مطلب سٮ۪پٕس. نہ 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 سُہ چھِنہٕ أسۍ رِکَمنٛڈ کَران, نہ نہ سُہ ہیٚکہِ نۄقصانٕے وٲتِتھ, مطلب نۄقصان. بیٚیہِ اَکھ لۄکُٹ اَکھ کوسچن چھُ سَمَر سُپرے اویلٕز چھِ, تِم ہٮ۪کوا أسۍ وٕنۍکٮ۪س کٔرِتھ تہٕ تِہٕنٛز سَمَر سُپرے اویِل چھِ أسۍ تھاوان, مطلب یِم چھِ یِم اویلٕز چھِ یِم چھِ اَسہِ ڈِلے ڈارمٮ۪نٛٹ تہٕ سَمَر سُپرے اویلٕز. سَمَر سُپرے اویلٕز چھِ أسۍ کَران سَمرَس منٛز رِکَمنٛڈ, ییٚمہِ ساتہٕ پاپُلیشَن اَسہِ باسہِ, حالانٛکہِ أرلِیَر سٹیجَن منٛز فروٗٹ ڈیولَپمٮ۪نٛٹ سیکَنٛڈ سٹیجَس پٮ۪ٹھ تہِ چھِ اَسہِ یہِ تھوٚومُت. اگر وۄنۍ کٲنٛسہِ باسہِ نہ مےٚ چھِ پاپُلیشَن تَمہِ آیہِ نیٖڈ بیسٕڈ چھُس, مطلب باسان چھُ بہٕ ہٮ۪کہٕ کٔرِتھ, اَتھ تہِ چھَنہٕ پَرواے کینٛہہ سَمَر سُپرے اویِل. مگر یہِ تہٕ ڈِلے ڈارمٮ۪نٛٹ اویِل, اَتھ چھِ کَنسَنٹرٛیشنہِ منٛز فرق گژھان. ہوتَس چھِ أسۍ کَران 2 لیٖٹر ہَتَس لیٖٹر آبَس منٛز وَنٛدَس منٛز ڈِلے ڈارمٮ۪نٛٹ, ییٚتہِ چھِ أسۍ کَران 750 ml ہَتَس لیٖٹر آبَس منٛز اِستعمال. گوٚو ہُہ اگر یہِ کانٛہہ زٔمیٖندار زیادٕ رَلایہِ, فایٹو ٹاکسٹی پَن دَزنُک چھُ اَتھ منٛز خطرٕ روزان. ہَتَس لیٖٹر آبَس منٛز کیٚنٛہہ. السلام علیکُم.